یہِ پتہٕ یہِ اہلِ بیتن ہُنٛد قٲفلہٕ حض ووت نا یزید سٕنٛدِس دربارس منٛز، مختصرن وَنہِ کوٗتاہ اِنسان، وَنہِ کوٗتاہ۔ بس اتنا سمجھ لو کہ یُس ظُلم مےٚ باسان تاریٖخس منٛز کربلاہس منٛز آو کرنہٕ نا اہلِ بیتن پٮ۪ٹھ، مےٚ باسان تاریٖخ ہیٚکہِ نہٕ وُنِس تام تِژھ مثال پیش کٔرِتھ۔ نہیں، تاریخ مثال پیش کرنے سے قاصر ہے۔ ہسٹری میں ایسی کوئی مثال نہ پہلے ملے گی، نہ قیامت تک ملے گی۔ ییٚمہِ آیہِ ظُلمن یِم اہلِ بیتِ رسول شہیٖد آے، ییٚمہِ ساتن یہِ چھُنہ ونان، دپان، ہے، یزیدن نہ سا کرنووُے، یزیدن نہ سا کرنووُے۔ سنو میانیو جوانو، احادیث کی روشنی اور تاریخ کی روشنی میں عرض کر رہا ہوں۔ ییٚمہِ ساتن اہلِ بیتن ہُنٛد یہِ لُٹیومُت پُٹیومُت قٲفلہٕ ووتنووُکھ یزید سٕنٛدِس دربارس منٛز، سرِ ناز ٲسۍ اہلِ بیتن ہٕنٛدۍ سۭتۍ، جسمِ ناز ٲسۍ کربلہٕ مٲدانس منٛز۔ یِم کلہٕ تُلِکھ نیزن پٮ۪ٹھ وٲتۍ۔ سنو میانیو جوانو، ییٚلہِ یزید سٕنٛدِس دربارس منٛز تھووُکھ نا سرِ حضرت امام حسین تھالہِ منٛز حض، ہے، یِمن بچن برونٛٹھ کنہِ، با خدا حضرت سکینہس برونٛٹھ کنہِ، حضرت زینبس برونٛٹھ کنہِ۔ یہِ چھُنا حضرت کربلہٕ کِس مٲدانس منٛز بچو اکُے جوان حضرت امام حسین سُنٛد، ییٚمِس ناو اوس حضرت زین العابدین۔ تۄہہِ چھوا پتہ، اس کے سامنے تمہِ پتہٕ روٗدۍ تِم لگ بگ 35 ؤری زِندٕ۔ حضرت زین العابدین کربلا پتہٕ کۭتِس کالس روٗدۍ زِندٕ؟ 35 سال انہوں نے زندگی گزاری کربلا کے بعد۔ میانیو جوانو، تاریخ میں آتا ہے، ان کی سیرت پڑھیے۔ تِمن برونٛٹھ کنہِ چھُنہٕ اوسمُت ماز بنان ژٹنُے، نہ چھُ اوسمُت بنان ماز تھاوُن۔ وۄنۍ ییٚلہِ ماز اوس ماران کانٛہہ پُج یا کسٲے، تٔمِس برونٛٹھ کنہِ اوس نہٕ ترٛاوان ایزان کینٛہہ۔ ییٚمہِ ساتہٕ امام زین العابدین بازر نیرِ ہن، پُج تہٕ کسٲے ٲسۍ مازس پٮ۪ٹھ پلو ترٛاوان، دپان أمِس اوس یاد پٮ۪وان، یِتھے پٲٹھۍ آو میانٮ۪ن لختِ جگرن ہُنٛد جسمِ ناز ژٹنہٕ کربلہٕ کِس مٲدانس منٛز۔ اب کیا بتا سکتے ہیں، أسۍ کیٛاہ دیٖن چھِ پکناوان؟ یہ تو کچھ بھی نہیں، ہم تو دین کے نام پہ روٹیاں کھا رہے ہیں۔ أسۍ چھِ گرٕ پکناوان بس، باقٕے چھِنہٕ أسۍ کران، باقٕے کچھ بھی نہیں۔ یہِ چھُ سورُے ڈرامہ۔ یُس پٔزۍ پٲٹھۍ آسہِ نا امام حسین سُنٛد شیدا، سُہ کرِ دیٖنس تَمی آیہِ خدمت تہِ۔ سُہ تھایہِ دگ یتھ دِلس، تھایہِ امہِ اعتقادٕچ دگ، امہِ دیٖنٕچ دگ تھایہِ یتھ دِلس منٛز، ادٕ ترٮ۪س سمجھ دیٖن کِتھ کٲٹھۍ آو تہٕ یہِ کِتھ کٲٹھۍ چھُ برونٛٹھ پکناوُن۔ یہِ گوٚو سُے امام زین العابدین، ہے، بٮ۪مار ہسا اوس کربلہٕ کِس مٲدانس منٛز۔ أمِس پیوٚو ناو بٮ۪مارِ کربلا، مریض کربلا۔ أمِس اوس بُخار، أمۍ ہیوٚک نہٕ جنگ لٔڑِتھ۔ 14 وُہُر نوجوان اوس، 14 وُہُر۔ یِہوٚے یوت ترٛووُکھ جوانو منٛز، مردو منٛز زِندٕ یَلہٕ۔ وجہ اوس یہِ، یہِ اوس بُخار، یہِ اوس شیٚنٛگِتھ۔ أمۍ حض دِژ اَتی کرٛٮ۪کھ، یُس تُہۍ دعایہِ صُبحس منٛز چھِو صُبحس پران۔ إن نلت يا ريح الصبا يوما إلى أرض الحرم۔ أمۍ دِژ اَتی کرٛٮ۪کھ، دوٚپُن، اے صُبحٕکۍ واوٕ، تَلہ خبر نِتہٕ رسوٗلِ تاجدارس، تَلہ خبر وَن رسوٗلِ تاجدارس، تَتھ روضس منٛز واتناو سٲنۍ سلام۔ أسۍ چھِنہ صُبحٲے پران یہِ؟ چھُنہٕ حض پران درود یتھ حض دعایہِ صُبحس منٛز؟ یا چھُ أمی کربلہٕ کِس مٲدانس منٛز یہِ کرٛٮ۪کھ دِژمٕژ، ہیو صُبحٕکۍ واوٕ، تَلہ خبر دِتہٕ رسوٗلِ تاجدارس۔ لاسٹس چھُس ونان، يا رحمة للعالمين أدركني زين العابدين محبوس أيدي الظالمين في الموكب والمزدحم۔ اے رحمت کہِ پیغمبر، تَلہٕ حض مدد کر پننِس زین العابدینس، بہٕ حض چھُس ظٲلمن منٛز وٕنکیٚس قٲد۔ یہِ چھُ زین العابدین اتھ نعتس منٛز لیکھان، یُس تُہۍ صُبحس دعایہِ صُبحس منٛز پران چھِو۔ یہِ چھُنہٕ پرنُے یوت کینٛہہ، یہِ تہِ وٕچھِو، یہِ کتھ منظرس منٛز آو لیکھنہٕ، یہِ کمہِ دگہِ آو لیکھنہٕ تمہِ ساتہٕ۔ یہِ چھُ امام زین العابدینن لیوٗکھمُت۔ میانیو عزیزو، کیا بتائیں ہم، کیا ونو سُہ دگہِ ہٕنٛز داستان، مگر بس اتنا سمجھ لو، یوٚتانٮ۪تھ نہٕ اہلِ بیتن تہٕ صحابہ کرامن یِکوٹے رٔٹِو، توٚتام ہیٚکِو نہٕ مکمل مومن بٔنِتھ۔ نہیں، سوال ہی پیدا نہیں ہوتا۔ یزید سٕنٛدِس دربارس منٛز ییٚلہِ یہِ سرِ ناز آو تھاونہٕ، دپان، ہُہ یزیدن نہ سا کرنو کینٛہہ، یزیدن نہٕ کرنو کینٛہہ۔ یہِ چھُنہ یزیدن ہٕنٛدۍ حامی درٛٲمٕتۍ آز کل۔ دپان، یزیدن کرنو نہٕ کینٛہہ۔ تاریخ اٹھا کے دیکھ لو، سرِ ناز آو تھالہِ منٛز تھاونہٕ امام حسین سُنٛد۔ شرٛاکہِ سۭتۍ چھُ، شرٛاکہِ سۭتۍ یزید حضرت حسین سٕنٛدٮ۪ن وُٹھن یِتھ کٲٹھۍ ٹاس ترٛاوان۔ سرِ ناز حض چھُ پتھر، جسمِ ناز چھُ کربلاہس منٛز۔ سرِ ناز آو واتناونہٕ مُلکِ شام دمشقس اندر، یزید کے سامنے۔ کمہِ سۭتۍ چھُ ٹاس ترٛاوان؟ شرٛاکہِ سۭتۍ یزید۔ ایو نادانا، یزیدس سپورٹ کرن والیا، خدارا کر تہٕ انصاف۔ اگر نہ یزیدن حسین شہید کرنو، یہِ وُٹھس کِتھ کٲٹھۍ اوس أمِس شرٛاکہِ سۭتۍ لایان؟ اتہِ گوٚو صحابی رسول کھڑا، حضرت ابو برزہ اسلمی رضی اللہ تعالیٰ۔ ییٚلہِ تٔمۍ وُچھ یزید چھُ شرٛاکہِ سۭتۍ لایان امام حسین سٕنٛدٮ۪ن یِمن وُٹھٕ نازن، دوٚپنس، ظالما، إني رأيت رسول الله صلى الله عليه وسلم يرشفه۔ او یزید ظالما، ییٚمِس حسین سٕنٛدِس وُٹھٕ نازن ژٕ توہین چھُکھ کران، مےٚ چھُے واریاہہِ لٹہِ وُچھمُت یِمن بوسہٕ دِوان حضرت محمد عربی۔ یہ تاریخ پڑھو تو پتہ چلے گا۔ باقی گٔے حمایت کران، آپ کرو یزید کی حمایت، پروردگار تُلن تِمن یزید نٕے سۭتۍ، اَسہِ تُلتن امام حسینس سۭتۍ۔ مگر یاد رکھنا، مےٚ ووٚن بارہا، مےٚ ووٚن بارہا، صحابہ کرام تہٕ اہلِ بیت، یہِ چھُ جزوی ایمان، یِم چھِ دۄنوَے رَٹٕنۍ۔ اَکُے چھُ رَٹُن، ییٚتہِ چھُ وٕنکیٚس بدل حسابس سوشل میڈیاہُک دور، بہٕ چھُسو یہِ دَگہِ وَنان باخدا بارسول، ورنہ میں ایسی باتیں نہیں کرتا ہوں۔ مگر ییٚتہِ بنووُکھ صحابہ کرامن الگ پارٹی، اہلِ بیتن الگ پارٹی، یِم کٔرِکھ پانہٕ ؤنۍ مقابلہٕ کھڑا۔ معاذ اللہ۔ اکھ ہا چھُ صحابہ کرام دپان یِم گٔے صحابہ، بیٛاکھ ہا ونان صرف اہلِ بیت، اور اہلِ سنت چھُ یہِ، یِم چھِ دۄنوَے سٲنۍ ایمان۔ یِم چھِنہٕ کھڑا أکِس برونٛٹھ کنہِ مقابلہٕ کھڑا کرٕنۍ۔ یِم اہلِ بیت تہِ سون ایمان، صحابہ کرام تہِ سون، یِم حظ چھِ کُنی پانہٕ ؤنۍ، یِم چھِنہٕ الگ کھڑا کرٕنۍ۔ یہِ چھُ یہِ نظام وٕنکیٚس پکان۔ مےٚ ووٚنوُ تۄہہِ اوترَے، ایک دن ایسا آئے گا، ییٚلہِ یِمن ممبرِ رسولن پٮ۪ٹھ صحابہ کرامن بُرٕ بل یی وننہٕ، تمہِ ساتہٕ تھٲیزیو پننِس ایمانس حفاظت، أزکہِ پٮ۪ٹھے یاد رکھنا۔ یہِ دیٖزیو نہٕ زانٛہہ تہِ الگ گژھنہٕ، صحابی الگ، اہلِ بیت الگ، تہِ کیٛاہ مطلب گوٚو؟ صحابی چھُ صحابی رسول، اہلِ بیت چھِ اہلِ بیت، یِم چھِ دۄنوَے نبی پاکس سۭتۍ جُڑِتھ، اَسہِ چھُ لہذا دۄنوٕنی سۭتۍ جُڑُن۔ اَسہِ چھُنہٕ الگ الگ کانٛہہ پارٹی کھڑا کرٕنۍ کہِ وۄنۍ گوٚوسے بہٕ صحابن سۭتۍ تہٕ حق دے بہٕ گوٚوُس اہلِ بیتن سۭتۍ۔ مومن گوٚو سُے، اہلِ سنت و جماعت چھِ أسۍ یِہوٚے درس دِوان۔ أسۍ کیٛاہ چھِ؟ اہلِ سنت، یہِ حظ یہِ صحابہ کرامن سۭتۍ تہِ محبت تہٕ نہ بڑِ کٔرِو کتھ۔ تُہۍ چھِو پران بندۂ پروردگارم امتِ، اہلِ سنتُک سورُے عقیٖدٕ چھُ یِمنٕے ترٛٮ۪ن، یہِ ہسا یہِ، بیتن منٛز۔ بندۂ پروردگارم کیٛاہ معنی گوٚو؟ خۄداے سُنٛد بندٕ چھُس۔ امتِ احمد نبی، امتی چھُس حضرت محمد۔ دوستدارِ چار یارم گٔے صحابہ کرام۔ تابع اولادِ علی گٔے حضرت علی سٕنٛدۍ اولاد، یعنی اہلِ بیتِ محمد۔ یہ سب کچھ یِمن ترٛٮ۪ن شعرن منٛز۔ پران چھِ مگر سمجھان چھِنہٕ۔ لہذا نوٚو نوٚو دور چھُ، فتنہٕ چھُ۔ مےٚ ووٚنوُ تۄہہِ اوترَے، بس بہٕ چھُسو گُزٲرِش کران دَگہِ، باقٕے چھُو تُہۍ پننہِ پانٕکۍ مٲلِک۔ کیٛازِ ایز اے میٖر وٲعظ تہٕ مُبلِغ چھُ مےٚ وننٕچ ضروٗرت ییٚتٮ۪س، کیٛازِ مےٚ چھِ ذِمہٕ دٲری تۄہہِ تام یہِ واتناوٕنۍ۔ پننِس ایٖمانس سۭتۍ گِنٛدِزیو نہٕ۔ نہ، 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 1450 ؤری برونٛٹھ یۄس لایِن آیہِ اَسہِ پکان، یِہوٚے پکناوو انشاءاللہ برونٛٹھ کُنتھ۔ یِہوٚے چھُ سۄ وَتھ یَتھ صراطِ مستقیٖم چھِ۔ نوٚو نوٚو دور چھُ پکان، نٔے نٔے فتنہٕ وۄتھن، اللہ تعالیٰ بچٲیِن اَسہِ تَمہِ نِش۔ پروردگار تھٲینو تۄہہِ تہِ حفاظت، اَسہِ تہِ کٔرِن حفاظت۔ ییٚتہِ چھِ ضروٗری کَتھ اَکھ زٕ مےٚ کَرنہِ، بس 2 مِنٹ لگہِ۔